السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھُ پَرُن آز ماچھ تُلُر یُس چھُ، اَمیُک چھُ اَسہِ پَرُن آز دوٚیِم پیرا، دوٚیِم پارٹ چھُ اَسہِ پَرُن آز۔ تہٕ اوٚتام پوٚر اَسہِ کہِ یُس ماچھ تُلُر چھُ، ماچھ تُلُر کِتھ پٲٹھۍ چھُ ماچھ بَناوان تہٕ یہِ کَتھ کَتھ جایہِ چھُ روزان۔ تہٕ فر بَناونَس چھِ تُلرٮ۪ن سٮ۪ٹھاہ محنت لَگان، یعنی کہِ یُس فر چھُ آسان، کٲنٛگٕز چھِ آسان، یَتھ منٛز ماچھ تُلُر ماچھ تیار کَران چھِ، اَتھ چھِ اَتھ واریاہ کیٛاہ لَگان، محنت لَگان۔ تہٕ اَتھ دوران چھِ یِمَن دۄہ دِش کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن۔ تُلرِ ساینسی طریٖقَس پٮ۪ٹھ رَچھنُک سَنٛز کوٚر گۄڈٕ لنٛگسٹراٹ نٲوۍ أکۍ مٲہِرَن۔ یعنی لنٛگسٹراٹ اَکھ مٲہِر اَکھ اوس، أمۍ کوٚر یہِ گۄڈٕنیُک طریٖقہٕ، کوٚر أمۍ یِہوٚے استعمال، یہِ ساینسی طریٖقہٕ استعمال۔ کیٛازِکہِ یُس ہسا یہِ فر ٲسۍ بَناوان گۄڈٕ، یہِ اوس اِنسان یُس اوس، یہِ اوس یہِ ہردٕ حِصہٕ اوس یہِ چیٖران، یہِ اوس گژھان ختم۔ طریٖقہٕ اوس نہٕ اِنسانَس نِش کِہیٖنۍ۔ تٔمۍ وُچھ زِ تُلرٮ۪ن چھِ دۄن فرن درمیان اکھ خاص جاے ترٛاوان، یَتھ تٔمۍ فر ژھیٚنۍ، بی سپیس ناو کوٚر، فر ژھیٚنۍ ناو کوٚر۔ 1851 عیٖسوی منٛز کوٚر تٔمۍ لنٛگسٹراٹ ہایو تیار، یعنی اکھ ہایو اکھ کوٚرُن تیار، یُس اَتھ ڈَبَس منٛز یِوان چھُ لاگنہٕ، یُس اَکہِ پھِرِ ماچھ یِم تُلرِ چھِ، یِم چھِ بَناوان، ماچھ کران تیار کران، پَتہٕ چھُ یہِ ہایو یِوان کَڑنہٕ، یَتھ منٛز فرٕ ہَچو چوکاٹَن پٮ۪ٹھ بَناونہٕ چھِ یِوان۔ یِتھ کٔنۍ چھِ یِم چوکاٹ فریم نٮ۪بر تہِ یِوان کَڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ ماچھ کَڑنہٕ وِزِ چھِ فریمَس بۄس سۭتۍ تَژَر یِوان دِنہٕ۔ موم سیلٕز، ویکس سیلٕز چھِ کُملان تہٕ ماچھ چھُ سیلو منٛز نٮ۪بر نیران۔ یعنی کہِ یِہوٚے یُس ہایو چھُ، یہِ چھُ یِوان کَڑنہٕ۔ یِژ پھِر اَکہِ پھِرِ یہِ ماچھ تُلریو تیار کوٚر، پَتہٕ چھُ یِوان یہِ کَڑنہٕ۔ اَتھ چھُ یِوان کیٛاہ دِنہٕ؟ بۄہ یِوان دِنہٕ، تھوڑا گرمی یِوان دِنہٕ، تاکہِ یہِ ماچھ یُس چھُ، یہِ چھُ پِگلان، یہِ چھِ أسۍ پَتہٕ کُنہِ بانَس منٛز رَٹان۔ تہٕ پَتہٕ یُس یہِ ہایو چھُ آسان، یہِ چھِ أسۍ کَران کٲم، یہِ چوکاٹ چھُ آسان، یہِ چھِ أسۍ تھاوان بیٚیہِ واپَس پٮ۪ٹھ تَتھ منٛز، ڈَبَس منٛز بیٚیہِ واپَس۔ یِتھ کٔنۍ چھِ تُلرِ ہُریمان محنتہٕ تہٕ ماچھ کہِ خسارٕ نِش بَچان۔ کیٛاہ چھِ بَچان؟ کہِ یِتھ پٲٹھۍ چھِنہٕ یِمَن پٮ۪وان بیٚیہِ نَیہِ سَرٕ تِم فر بَناوٕنۍ کِہیٖنۍ۔ ماچھِ گَنٕکۍ بٲژ، یعنی کہِ ماچھ گَن یُس چھُ آسان، ماچھ اَکھ ڈَبہٕ یُس آسان چھُ، اَتھ منٛز کٔژ بٲژ چھِ آسان؟ یعنی فیملی، یِہٕنٛز یہِ فیملی بٲژ گٔے، یعنی کہِ یِہٕنٛز فیملی کۭژاہ چھِ آسان؟ أکِس ماچھ گَنَس منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ تُلر آسان، یعنی کہِ ترٛےٚ فیملی مٮ۪مبَر چھِ آسان اَتھ منٛز۔ چھِ آسان زیادٕ، لیکِن یِم کِتھ پٲٹھۍ چھِ آسان وَکھرِ وَکھرِ، یعنی کہِ الگ الگ تُلرٮ۪ن چھِ وَکھرِ وَکھرِ کٲم، الگ الگ تُلرٮ۪ن چھِ الگ الگ کٲم۔ ترٛیٚشوَے قٕسٕم چھِ اَکہِ کالونی خٲطرٕ ضروٗری، یعنی کہِ کالونی خٲطرٕ، یُس کالونی یِہٕنٛز چھِ آسان، کالونی یِہٕنٛز چھِ آسان، تِمہٕ خٲطرٕ چھِ یِم ترٛٮ۪نوَے ضروٗری۔ گۄڈٕنِچ یُس چھِ، گۄڈٕنِچ چھِ رٲنۍ۔ گۄڈٕنِچ کیٛاہ چھِ؟ رٲنۍ۔ عام پٲٹھۍ چھِ أکِس گَنَس منٛز اَکھ رٲنۍ آسان۔ یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلر۔ یعنی کہِ یُس یہِ اَکھ گَن چھِ آسان، اَکھ ڈَبہٕ یُس چھُ آسان، یعنی اَکھ گَن یُس چھُ آسان، اَکھ فیملی اَکھ یُس آسان چھِ، اَتھ منٛز چھِ آسان اَکھ رٲنۍ۔ یہِ چھِ آسان صرف اَکُے وٲحِد آسان مادٕ یُس ٹھوٗل چھُ ترٛاوان۔ اِہِنٛدیو ٹھوٗلو منٛز چھِ ترٛیٚشوَے قٕسمَن ہٕنٛدۍ تُلرِ نیران۔ یعنی کہِ اِہِنٛدیو یِم ٹھوٗل ترٛاوان چھِ، پَتہٕ ییٚلہِ یِم ٹھوٗل ترٛٲوِتھ، ییٚلہِ یِمو منٛز تُلرِ نیران چھِ، تِم ترٛٮ۪نوَے قٕسٕم چھِ اَمی منٛز نیران۔ انگریٖزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ راے، یعنی رٲنۍ وَنان۔ یہِ چھِ اَکھ غلط فہمی زِ رٲنۍ چھِ کالونی ہٕنٛز حکوٗمت کران، بلکہِ چھِ یہِ کَتھ زِ رٲنۍ چھِ کالونی ہٕنٛز مٲج۔ یہِ چھِ کالونی ہٕنٛز مٲج۔ یہِ چھِنہٕ اَتھ منٛز، یہِ رٲنۍ چھِ آسان، یُس کویٖن چھِ آسان، یہِ چھِنہٕ حکوٗمت کران کِہیٖنۍ، بلکہِ یہِ چھِ آسان اَمِچ موج، کیٛازِکہِ اَمہِ چی پٮ۪ٹھ چھِ گژھان پیداوار یُس چھُ، یہِ چھُ اَمہِ سۭتۍ پٮ۪ٹھ گژھان شروٗع۔ یِم تہِ اَتھ منٛز روزان چھِ، اَمِچ ساروِیَن ہٕنٛز پیداوار یُس چھُ، یہِ چھُ اَتی پٮ۪ٹھ گژھان، کیٛازِکہِ یہِ چھُ آسان صرف وٲحِد مادٕ یُس ٹھوٗل چھُ ترٛاوان۔ راے وَنُن چھُ غٲر ساینسی، تِکیٛازِ یہِ چھُ مادٕ آسان۔ رٲنۍ چھِ باقیو تُلریو کھۄتہٕ بٔڑ آسان۔ یہِ چھِ باقیو تُلریو کھۄتہٕ، یعنی أمۍ سٕنٛز خصوٗصیت چھِ، یہِ چھِ باقیو تُلریو کھۄتہٕ آسان بٔڑ آسان۔ أمۍ سٕنٛز شیٚنۍ چھِ کارکُن تُلرٮ۪ن، یعنی ؤرکَر بی ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بیٚہوال تُلرِ ڈرٛون کھۄتہٕ لۄکُٹ۔ یعنی کہِ اَتھ منٛز چھُ وۄنۍ تۄہہِ سَمجھَس منٛز کہِ کٔژ قٕسٕم چھِ آسان۔ اَکھ چھِ آسان رٲنۍ، یعنی کویٖن، دوٚیِم چھِ آسان ؤرکَر بی، یعنی کہِ کٲم کار تُلر، ترٛیٚیِم چھِ آسان بیٚہوال تُلر، یِم نہٕ کانٛہہ کٲم چھِ آسان کِہیٖنۍ۔ تہٕ رٲنۍ چھُنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان کِہیٖنۍ، یہِ چھُنہٕ ٹۄپھ دِوان کِہیٖنۍ۔ یعنی کہِ یُس یہِ رٲنۍ چھِ آسان، أمۍ سُنٛد سیٖن یُس چھُ آسان، یہِ چھُ آسان ؤرکَر بیٖن ہٕنٛدِ کھۄتہٕ بوٚڑ، مگر کارکُن یِم بیٚہوال تُلرِ چھِ آسان، یِمو کھۄتہٕ چھُ آسان یہِ لۄکُٹ۔ یہِ چھُنہٕ کٲنٛسہِ اِنسانَس ٹۄپھ دِوان کِہیٖنۍ۔ یوٚدوَے أمِس ٹۄپہِ کوٚنٛڈ، سٹِنٛگ تہِ آسان چھِ، یعنی کہِ کوٚنٛڈ چھِ آسان أمِس، مگر ٹۄپھ چھُنہٕ دِوان یہِ کِہیٖنۍ۔ تَس چھُنہٕ ییٖر زان، یعنی پولن باسکٮ۪ٹ تہٕ کٲم کَروٕنۍ موم گٕلینٛڈ، ویکٕس گٕلینٛڈ آسان، تِکیٛازِ تَس چھُنہٕ یِمَن تانَن ہٕنٛز ضروٗرت پٮ۪وان۔ یعنی کہِ تٔمِس منٛز کیٛاہ خصوٗصیت چھِ آسان کہِ تٔمِس منٛز چھُنہٕ سٹِنٛگ، کوٚنٛڈ چھِ آسان، مگر ٹۄپھ چھُنہٕ دِوان کِہیٖنۍ۔ پولن باسکٮ۪ٹ یعنی ییٖر زان تہِ چھِنہٕ آسان کِہیٖنۍ تہٕ موم ویکٕس گٕلینٛڈ تہِ چھِنہٕ آسان کِہیٖنۍ، کیٛازِکہِ تٔمِس چھُنہٕ پٮ۪وان ماچھ تیار کَرُن کینٛہہ، تٔمِس چھِنہٕ یِمَن چیٖزَن ہُنٛد، اِسلیے یِمَن چیٖزَن ہُنٛد ضروٗرت پٮ۪وان کِہیٖنۍ۔ رٲنۍ چھِ پنٛنہِ زِندگی منٛز اَکہِ لَٹہِ گَنہٕ منٛز نٮ۪بَر نیران۔ یہِ کیٛاہ چھِ نیران؟ اَکہِ پھِرِ چھِ یہِ گَنہٕ منٛز نٮ۪بَر نیران۔ پنٛنہِ پوٗرٕ زِندگی منٛز چھِ اَکہِ پھِرِ نٮ۪بَر نیران۔ تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ اِنشاء اللہ صُبحَس۔